تبلیغ، بٹھوار تہِ تبلیغ، ستووُہ تہِ تبلیغ، لٔڈیٖزن تہِ تبلیغ، پرٛٮ۪تھ طرفہٕ چھِ أسۍ تبلیغٕچ کوٗشِش کران، ہر رنٛگ چھِ أسۍ تۄہہِ تام کَتھ واتناونٕچ کوٗشِش کران، مرٕد تہِ، أمیٖر تہِ، بٔتہِ، سٲری أسۍ چھِ کوٗشِش کران دیٖنہِ حقس گوٚژھ روشنی گژھٕنۍ، خۄدا تہٕ رسوٗل دیٖنو ہدایت. بہٕ چھُس سارنٕے أمیٖرن ونان، قۄران چھِ آیتن پٮ۪ٹھ کٔرِو عمل، اتھ پٮ۪ٹھ کٔرِو غور، لوٗکھ سمجھٲیُکھ حقیٖقت کیاہ چھِ، تہٕ رسوٗل کریٖم سٕنٛدِس ذاتس خلاف یُس وَنہِ سُہ چھُ شیطان، تَوے چھُ بار بار توٚتانۍ ہیٚکِو نہٕ برونٛہہ پٔکِتھ یوٗت کال نہٕ نبی رحمت غٲلِب گژھِ، یوٗت کال نہٕ رہبر غٲلِب گژھِ طالبس پٮ۪ٹھ، تیٚلہِ ہٮ۪کو برونٛہہ پٔکِتھ. تَوے ووٚن مےٚ قۄران چھُ گواہ، بار بار نبی سُسم چھُ زانان، معرفتُک راز چھُ سُے، تہٕ قۄران چھُ مےٚ نِش قۄرانٕے نبی، مےٚ نِش چھُ معرفتٕے نبی سُسم. بے شک سارنٕے طالبن پٮ۪ٹھ گژھِ اتھ پٮ۪ٹھ نظر آسٕنۍ، خۄدا تہٕ رسوٗل دیٖنو ہدایت، سارنٕے کوٗشِش بیٚیہِ تہِ کرٕنۍ، یوٗت تہٕ تیوٗت محنت کرٕنۍ ذِکرِ خٲطرٕ، عبادتہٕ خٲطرٕ، محنتہٕ خٲطرٕ، پنٕنِس عیالس ہٲیِو راہِ راسٕچ وَتھ، یِمن نیُک سٔزِ وَتہِ کُن، یِم کَتھ لَگن یِم زَنہِ صُبحس ییٚلہِ قبرِ منٛز وَسان، تَتہِ کَرِ نہٕ کانٛہہ کٲنٛسہِ سوچ، خانٛدار کَرِ نہٕ خانٛدارنہِ، خانٛدارٮ۪ن کَرِ نہٕ خانٛدارَس. بہٕ چھُس بار بار وَنان سورہ منافقُن آیت نمبر 9، اے ایمان والٮ۪ن، یِم تۄہہِ مال، یِم تۄہہِ عیال، یِم تۄہہِ خانٛدارٮ۪ن یا خانٛدارنہِ خانٛدار یا کانٛہہ چیٖز گُمراہ کٔرِو، تُہۍ گٔژھِو برباد باضٲبطہٕ. بہٕ چھُس بار بار وَنان سورہ اَبس آیت نمبر 33, 34, 35, 36 ییٚلہِ سُہ دۄہ یِیو کَنَن ہِنٛدۍ پردَے یِن ؤسِتھ، اَکھ اِنسان ژَلہِ پنٛنِس مٲلِس ماجہِ نِش، گوٚو رِشتہٕ ختم، اَکھ اِنسان ژَلہِ پنٛنِس زَنانہِ نِش، مۄکلیو رِشتَے، اَکھ اِنسان ژَلہِ پنٛنِس عیالَس نِش، مۄکلیو رِشتَے، اَکھ اِنسان ژَلہِ پنٛنہِ رِشتہٕ دارَن نِش، عیالَس نِش، سٲری کَرَن پانیو پانیو، تَتہِ آسیو نہٕ کٲنٛسہِ جواب، تَوٕ کوٗشِش کٔرِتھ. سورہ اَبس آیت نمبر 38، کینٛژھن بٕتھٮ۪ن پَسہِ آسہِ روشنی یِمو عمل آسہِ کٔرمٕژ، کینٛژھن بٕتھٮ۪ن آسہِ روے سیٚیہِ، آیت 39. تَمی کینٛہہ ووٚنمو پَنُن پان بَچٲیِو، سارے زَنہِ، سانہِ مرٕد، عبادت کٔرِو، محنت کٔرِو، خۄداے زٲنُن بوٚڑ، ییٚمۍ أسۍ پٲدٕ کٔرۍ سُہ چھُ رِزِق دِنہٕ وول، سُہ چھُ مال دِنہٕ وول، تٔمسٕے اَتھ چھُ صحت سون، بٔڑ نعمت چھِ دُنیاہَس منٛز صحت، صحت چھِ بٔڑ نعمت، یہِ صحت چھُ خۄداے سٕنٛدۍ اَتھَن منٛز. ییٚکیٛاہ وٕنکٮ۪س ووت عربہٕ عجم طوٗفان، وٕنکٮ۪س چھِ دٲدۍ، کَنسَر، ٹوٗمِر، سَریام، صحت چھُ بِگڑان، تاس کٔرِتھ چھُ پٮ۪وان، عیال تہِ چھُس مٔشِد گژھان، مال تہِ تہٕ گَرٕ تہِ، صحت چھِ بٔڑ نعمت، یہِ چھُ خۄداے سٕنٛدۍ اَتھَن منٛز، صحتُک مٲلِک چھُ خۄدا. ییٚلہِ صحت تھایی تیٚلہِ پالَکھ عیال، ییٚلہِ صحت تھایی تیٚلہِ زینَکھ رۄپیہِ، ییٚلہِ صحت تھایی تیٚلہِ زینَکھ دولت، تٔمسٕے خۄداے سۭتۍ کَر بنٛد کینٛہہ ییٚمہِ سٕنٛدۍ اَتھَن منٛز صحت چھُ، تٔمۍ سٕنٛزٕے غۄلٲمی کَر یُس 18,000 سَلبراہوے محمد عربی سُنٛد، ییٚمِس خۄدا مُشتاق چھُ، تٔمۍ سٕنٛزٕے غۄلٲمی گٔے سُہ گوٚو حقُک رہبر، اِرشیتَت، علمبردٲری، ییٚمِس خۄدا تہٕ رسوٗل مُشتاق چھِ، یہِ چھُ سیٖریل ہٲیی سُہ ہیٚکہِ کھوٗلِتھ وَنان. تَوَے ووٚن مےٚ یِم چھِ تِم سِریا کوٗشِش کٔرِو پَنُن پان بَچٲیِو، تہٕ تَمے کِنۍ صحت چھُ تُہنٛدٮ۪ن اَتھَن منٛز، گاش چھُ تُہنٛدٮ۪ن اَتھَن منٛز، سورُے مال آلیال چھُ تُہنٛدٮ۪ن اَتھَن منٛز، تٔمِس یہِ خۄداے سٕنٛز بنٛدگی کٔرِو، تُہنٛدسٕے کَلامَس پٮ۪ٹھ کٔرِو عمل، یُس رِزِق دِنہٕ وول چھُ، مال دِنہٕ وول چھُ، کانٛہہ ہیٚکہِ نہٕ وفا کٔرِتھ خۄداے سُنٛد رسوٗلَس وَرٲے. خۄدا تہٕ رسوٗل دیٖنو ہدایت، شہر گام سارنٕے أمیٖرَن اعتِفاق سان، محبتہٕ سان، ہیٚرِ پٮ۪ٹھ بۄن تانۍ مَشوَرٕ کَرُن، أمیٖر عالیٰ تہِ، نایِب عالیٰ تہِ، سارے زِٹھٮ۪ن پانہٕ ؤنۍ تہٕ علمہِ خٲطرٕ کٔرِو محنت، خدمت کٔرِو. وٕنکٮ۪س چھِ حالاتٕے تِمو، أسۍ چھِ حالاتَن منٛز تہِ روزُن پَکان، اَسہِ چھِ لوٗکَن کَتھ روزُن وَنان، اَسہِ چھِ لٔڈیٖزَن تہِ کَتھ روزُن وَنان، فون کہِ ذٔریعہِ تہِ، ہُم کہِ ذٔریعہِ تہِ، ییٚمہِ کہِ ذٔریعہِ تہِ، اَسہِ چھُنہٕ چُکُن شیطانَس کینٛہہ، اَسہِ چھُ خۄداے سُنٛد پیغام لوٗکَن تام واتناوُن، اَسہِ چھُنہٕ لَڑٲے نہ چھُ کٲنٛسہِ گورمٮ۪نٛٹ سۭتۍ، نہ چھُ کٲنٛسہِ بنٛد، اَسہِ نِش سٲری یِوان، ہیٚنۍ تہِ تہٕ مُسلمان، میٛٲنۍ کوٗشِش چھِ پرٛٮ۪تھ کٲنٛسہِ راہی راسٕچ وَتھ ہاوٕنۍ، خۄدا تہٕ رسوٗل دیٖنو کامیٲبی. کلمہِ طیب، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، صلی اللہ علی محمد والا آل محمد و صحابہ محمد وآل بیت محمد صلی اللہ محمد و صحابہ محمد.
محمد وآل بيت محمد صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت محمد صلى الله على محمد وعلى آل محمد وأصحاب بیت محمد والا علی وا صاحب اجمع اللہ درود و سلام عطا جناب محمد یار خاندان رسول ازواج رسول سونی آرن کربل کے شہید حسین حسن سید نساز پوجا حضرت ویس کا اخر سو ساس پیغمبر حضرت آدم مومن زینن مومن مردن صحابہ کبارن اولیاء کرام پیر پیران شیخ سید عبد القادر جیلانی سائن ظاہری باطنی رہبرن میانے خدائی میں تے جمع چھ یم نہر سان نرمان یم خاندان کے نرمان یم تبلیغ بوزین نرمان یم خاندان کے یم حال مزم زنگ مرد منی تائیں درامت شہر کام بیم صدر بار رو اتر پٹ نام کل مت تائیں محمد سام وات نو سائن طرف ثواب منصور اللهم صل على سيدنا محمد وعلى ال سيدنا محمد كما صليت على ابراهيم وعلى ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ابراهيم انك حميد مجيد رب اجعل مقيم الصلاه ومن سرت ربنا تقبل دعاء ربنا اغفر لي ولي والدي وللمؤمنين يا مكم نساء اللهم اغفر لك عافيه وللمؤمنين وللمؤمنات وللمسلمين وللمسلمات يا غياث المستغيثين يا عالم يا خدا بشير المنور محمد صلى الله عليه وسلم بشير المسوي يمسن شوقي سوري وسلن پنن اولیاء وسیلن میں پنن محبوب وسیلن میں صحابہ کبار یا یادگار مومن حضرت آدم پٹ یا اللہ یہندی پاس کر ہم جماعت توبہ قبول یا جماعت توبہ قبول یا اللہ یہ عالم کا روشن مرد فیلڈس کامی بھی لڈیز فیلڈس کامی بھی شیطانی دیوار پھٹا حضرت دیوار پھٹا یا اللہ میں کہ یہ عالم میں زنگ مرد لکٹ بٹ زام یمن کر ہدایت یا اللہ اس کو ہدایت ہر اجم بیمار تے من شفا ملک کے کشمیر میں بیمار تے من شفا گھرن میں بیمار تے من شفا یا اللہ میں درباز بیمار ایمن شما ان کوڑی ملی ماں ایمن کرہم ایم آیال بات تمن کرہم ایمن باش تمن سوز بھائی ایم روزگار سانت تمن روزگار یعنی خدا ایم یت علمی مز بیمار تمن شما ہم جماعت بچا پنے قہر نی ہم جماعت بچا پنے غزب نی ہم جماعت بچا گمرائی نی ہم جماعت بچا حسنی دی ہم جماعت بچا فتنہ فساد نی ہم جماعت بچا جہلت نی ہم جماعت بچا دشمن نی ہم جماعت بچا حائز نی ہم جماعت بچا ناری جان نی ہم جماعت بچا قبر ابدا نی ہم جماعت بچا ہور کے مان ہم جماعت بچا ہسپتال مانی یا اللہ وسیلوں میں پنن ہم جماعت بچا بیماری بانی ہم جماعت بچا بیماری بانی ہم جماعت بچا بیماری بانی ہم جماعت بچا مصیبت یا اللہ میانی خدا میت خان کاس عالمی بیت المال مدد کرائی من کر دونا عالم یا اللہ من کر دونا عالم یا اللہ من کر دونا عالم یلی سترنج بائی مانی ہی کلمہ شیر در زمان لا الہ الا اللہ